جناب جبرائیل علیہ السلام قرآن مجیدٕچ اکھ زبان زد آیت، یا ایھا الرسول بلغ ما انزل الیک۔ یا رسول، ضرور بہ ضرور، وُنۍ چھُے کرُن اعلان امامت جناب حضرت علی مرتضیٰ۔ کیٛاہ چھُ ترجمہٕ، کیٛاہ وَنان صاحب کلام؟ کیٛاہ چھُ جناب جبرائیل فرمٲیِتھ عرض کران در خدمت جناب رسول اللہ؟ کٔرِو نہ ییٚتہِ ظاہر ولایت، رسالت أنِو۔ یا رسول اللہ، اگر وٕنکٮ۪س کوٚرُکھ اعلان امامت جناب حضرت علی علیہ السلام، رسالت أنِو نہٕ بجا۔ رسالتٕچ حق ادٲیی کٔرٕتھ نہٕ یا رسول اللہ۔ تبلیغ روٗدٕے ناتمام۔ وَإِن لَمْ تَفْعَلْ، محکمو آیہِ محکمہ۔ فما بلغت رسالته۔ سپنس خطاب سپد۔ وَإِن لَمْ تَفْعَلْ فَمَا بَلَغْتَ رِسَالَتَهُ۔ میانہِ حبیب، اگر نہٕ وٕنکٮ۪س یہِ کٲم کرکھ، اگر نہٕ وٕنکٮ۪س اعلان امامت جناب حضرت علی مرتضیٰ کرکھ، فما بلغت رسالته، تیٚلہِ کٔرٕتھ نہٕ رسالتٕچ حق ادٲیی برابر۔ پیغمبر صٲبن کوٚر أتی قرار، یِم حاجی پتھ ٲسۍ، یِمن سوٗزُکھ پیغام، فی الفور وٲتِو خُمس منٛز۔ یِم حاجی برونٛہہ ٲسۍ درٛامٕتۍ، تِمن سوٗزُکھ پیغام، واپس پھیٖرِو۔ آ حضوٗرس چھُ اکھ خصوٗصی اعلان کرُن۔ یہِ چھُنا صاحب نہج البلاغہ جناب امیر المؤمنین حضرت علی مرتضیٰ علیہ السلام ارشاد فرماوان، أسی اہل بیت چھُ سُہ نقطۂ اعتدال۔ أسی اہل بیت چھُ سُہ نقطۂ اعتدال، یُس اَسہِ نِش پتھ روٗد، تٔمِس چھُ اَسہِ نِش واتُن۔ یُس اَسہِ نِش برونٛہہ ژوٚل، تٔمِس چھُ واپس پھیٖرِتھ اَسہِ سۭتۍ ملحق سپدُن۔ أسۍ یِمو نہٕ کٲنٛسہِ برونٛہہ کُن کینٛہہ۔ حاجن سوٗز پیغام، واپس پھیٖرِو۔ یِم حاج پتھ چھِ، یِمو ووٚنُکھ، جلدی پٔکِو۔ اَتہِ کوٚر پیغمبر صٲبن نظرا، أسۍ چھِ وَنان غدیٖرِ خُم۔ غدیٖرِ خُم۔ خُم چھےٚ سۄ جاے اکھ خُم۔ مگر غدیٖرُک معنی کیٛاہ گوٚو؟ مثلاً، ییٚتہِ چھُ اَسہِ کٔشیٖرِ منٛز ڈل جھیٖل، ڈل جھیٖل یا وۄلر جھیٖل۔ اَتھ ڈل جھیٖلس خۄدا دِیِن نجات، اگر سورُے آب ژَلہِ، یہِ روزِ خۄشٕک کھۄڈ۔ یہِ روزِ خۄشٕک گوٚمُت جھیٖل، خۄشٕک گوٚمُت تالاب۔ ییٚلہِ سورُے آب ژَلہِ، یہِ کیٛاہ باسہِ دوٗرِ؟ اکھ سرٛنِل سان بوٚڑ اکھ میدانا اکھ۔ یعنی کھۄڈ اکھ، مگر بوٚڑ پہن۔ اتھ ونو عربی پٲٹھۍ غدیٖر۔ غدیٖر مطلب گوٚو خۄشٕک گوٚمُت تالاب۔ آ، حضوٗرن کٔر نظر، اتہِ وُچھُن خۄشٕک گوٚمُت اکھ کھۄڈ اکھ، بوٚڑ میدانا اکھ، ییٚلہِ کہِ زن اتہِ اوس بیٛاکھ میدان تہِ موجوٗد، یُس زن تھزرس کُن چھُ اوسمُت۔ تٲریٖخ لیکھان صاحب معجم البلدان۔ بیٛاکھ تھزرس کُن میدان، مگر سُہ تھزر کوٚر نہٕ انتخاب پیغمبر صٲبن۔ تھزرُک انتخاب کوٚرُن نہٕ، ژرٛنیُک انتخاب کوٚرُن۔ کیٛازِ؟ ییٚمہِ وِزِ کتھ آسہِ تھٔز ونٕنۍ، تمہِ وِزِ چھُ پٮ۪وان بۄن وسُن۔ ییٚمہِ وِزِ کتھ آسہِ تھٔز، تمہِ وِزِ چھُ پٮ۪وان بۄن وسُن۔ توے چھس عظیٖم کتھ ونان حدیث من کُن۔ توے کوٚر پیغمبر صٲبن سرٛنیُک انتخاب، سرٛنیر کوٚرُن منتخب۔ کیٛاہ ونان صاحبِ کلام؟ فرماوان، تتہِ اوس سرِ راہ غدیرا، سرِ راہ غدیرا، تتہِ اوس۔ تُہُنٛد تھکُن چھُنہٕ گژھان محسوٗس۔ تتہِ اوس سرِ راہ غدیرا۔ برپایے تتہِ کوٚرکھ ممبرا۔ بیٚیہِ وَنہٕ بیٚیہِ۔ پوٗرٕ تاریٖخِ اِسلامُک گۄڈٕنیُک تہٕ ٲخری ممبر۔ نہ اوس اوٚتام یُتھ ممبر بنیومُت، نہ بنہِ تا قیامت۔ یِم تہِ اوٗنٹ تہٕ گُرۍ ٲسۍ سۭتۍ، یِمن اوٗنٹن تہٕ گُرٮ۪ن وٲلِکھ پالان تہٕ بستر بۄن۔ یِم تھٲوِکھ أکِس جایہِ ڈیرس، اَتھ کٔرٕکھ ممبر شکل۔ پیغمبر صٲبنہِ خٲطرٕ۔ تتہِ اوس سرِ راہ غدیرا۔ ساروِیات یہِ برپایے تتہِ کوٚرکھ ممبرا۔ یا اللہ، بحق مولا امیر المومنین، سانٮ۪ن گۄنہن کر غفران۔ مولا امیر المومنین، سٲنۍ حاجات کر روا۔ اللہم کریم، مع جمیع علماء دین، مجتہدین و مراجع کرام، مع حضرت سید علی خامنہ ای و سید سیستانی و باقی مراجع قمی و نجفی، سٲری تھاوُکھ با صحت و سلامت۔ آمین۔ خصوص کر عزت و آبرو عطا۔ آمین۔ دشمنانِ اسلام کرُکھ نیست و نابود۔ یا اللہ۔ تشیع مخالف تنظیم حکومت کرُکھ نیست و نابود۔ یا اللہ۔ ہمارے راہ ایران، عراق، شام، بحرین و پاکستان و دیگر اسلامی ممالک کر نصرت، فتح، کامیابی کر عطا۔ آمین۔ پروردگار، شفیع تہٕ وسیلہٕ چھے حضرت زہرا سلام اللہ علیہا، سٲنۍ خانہٕ کر دین دنیا آباد۔ آمین۔ ییٚمہِ مجلس ہٕنٛدۍ بانی کار، منتظمین، پروردگار، یِہنٛدۍ خانہٕ کر دین دنیا آباد۔ آمین۔ گام کرُن بجا۔ آمین۔ پروردگار، شفیع تہٕ وسیلہٕ چھِ اہل البیت۔ پوٗرٕ دُنیاہَس منٛز یَتھ یَتھ جایہِ اسلٲمی سرزمین کُفارن، مُشرِکن، ہنودن، یہوٗدن ہٕنٛدِس قبضس منٛز چھِ، تِم زٔمیٖن کَرُکھ خلاص تہٕ آزاد۔ آمین۔ صلی اللہ علیہ وسلم۔ ممبر کوٚرُکھ تیار۔ تٔتھۍ کوٚرُکھ ممبرا برپایہِ۔ اتھ ممبرس پٮ۪ٹھ کھوٚت جناب محمد رسول اللہ۔ سۭتۍ کھولُن پانس سۭتۍ کٔرِتھ جناب حضرت۔ ہے، کُس نہٕ سانہِ مسلکُک لۄکُٹ بچہٕ تہِ چھُ اَتھ گواہ۔ لۄکُٹ بچہٕ ہیٚکہِ یہِ ؤنِتھ، اگر تھوٚد تُلون، عثمان گوٚبرا کیٛاہ ووٚنُن؟ ییٚلہِ پیغمبر تہِ کھوٚت ممبرس پٮ۪ٹھ، امیر المومنین کھوٚت ممبرس پٮ۪ٹھ، پیغمبر صٲبن ترٛوو پنُن دستِ مبارک مولایہِ کائنات سٕنٛدِس دستِ مبارکس منٛز۔ بس کوٚرُن بُلند، تہٕ کیٛاہ ووٚنُن؟ یعنی لۄکُٹ بچہٕ تہِ وَنہِ تٔمِس، من كنت مولا، من كنت مولا، فهذا علي مولا۔ مگر غدیرٕکۍ اسرار و غوامض تہٕ حقائق، ییٚمہِ ساتہٕ ممبرس پٮ۪ٹھ چھُ تشریف، تمام حاجی چھِ وٕچھان، یِم لُکھ دوٗرِ، یِمن باسان زٕ سر تہٕ اکھ بدن، یِم زیادَے پہن دوٗر، تِمن باسان زٕ بدن تہٕ اکھ سر۔ یوٗت چھُ نہٕ پیغمبر صٲبن نزدیٖک جناب حضرت علی مرتضیٰ علیہ السلام۔ وارٕ بوٗزِو، سُہ وَنو، یُتھُے پیغمبر صٲبن مولایہِ کائنات سُنٛد دستِ مبارک بُلند کوٚر، وُنہِ ووٚنُن نہٕ من كنت مولا، یُتھُے بُلند کوٚرُن، اللہ تعالیٰ سٕنٛز آواز آیہِ تمامن ملائکن، یا ملائکتی اترکوا تسبیحی وانظروا الی الارض، ان حبیبی یفعل الحمید فاحمدوہ ما دام یدہ فی ید علی ابن ابی طالب۔ میانیو ملائکو، اگر کانٛہہ چھُو سجدس منٛز سجدٕ ژٔٹِو، کانٛہہ چھُو رکوعس منٛز رکوع ترٲیِو، کانٛہہ چھُو مےٚ کُن عبادت کران، میٲنۍ عبادت ترٲیِو، یوٚتام پیغمبر صٲبنہِ دہان منٛز نیرِ، من كنت مولا فهذا علی مولا، توٚتام تۄہہِ سارنٕے ملائکن حکم، مےٚ خۄداے سٕنٛز عبادت ترٲیِو، بٕتھِ بٕتھِ وٕچھِو حضرت علی مرتضیٰ علیہ السلام۔ شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا سیف الا ذوالفقار، شیر جبار، حیدر کرار، اک نعرہ پنجتنی، سوا لاکھ نعرہ حیدری۔ پننہِ پننہِ صحت سلامتی خٲطرٕ، پرے صٲبنہِ سلامتی خٲطرٕ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اتھ ونان بر وقت، بر وقت نعرٕ۔ علامہ چھُ گواہ، علامہ فرماوان، دپان، نعرۂ حیدر نوای بوذر است۔ نعرۂ حیدری چھُ حضرت ابوذر سُنٛد سُنت۔ کیٛازِ چھُ؟ کیٛازِ چھُ؟ ییٚمہِ ساتہٕ اعلانِ امامت جناب امیر المومنین گوٚو، پیغمبر صٲبن فرموو، من كنت مولا فهذا علی مولا۔ گۄڈٕنیُک فرد چھُ زٔمیٖنَس پٮ۪ٹھ جناب حضرت ابوذر، ییٚمِس جوش لوٚگ، ولایتُک تہٕ مودتُک جوش لوٚگ، تھوٚد ووٚتھ تہٕ تٔمۍ دیُت گۄڈٕنٮ۪تھ نعرۂ۔ اللهم صل على محمد وآل محمد۔ حضرت زہرا سلام اللہ علیہا ممبرس پٮ۪ٹھ تشریف، جناب پیغمبر خدا صلی اللہ علیہ وسلم، بیٚیہِ جناب امیر المومنین۔ خطبُک آغاز کوٚر پیغمبر خدایَن۔ فرموون، خلقو، گٔے ییٚمہِ عالم سٲری انبیاء، سٲری انبیاء۔ گٔے ییٚمہِ عالم کۭتیٛاہ نبی آے، تِم سٲری گٔے اللہ تعالیٰ ہَس کُن واپس۔ ییٚمہِ دُنیا روٗد نہٕ کانٛہہ۔ سٲری انبیاء۔ اَسُن ترٛاوان۔ یہِ ملٲیِک چھُ عرشہِ پٮ۪ٹھ زٔمیٖنَس کُن وٕچھان، لوٗکَن ہٕنٛز حرکت وٕچھِتھ، حرکات وٕچھِتھ، پتہٕ چھُ دِوان اکھ ندا، پانٛژِ لٹہِ دِوان یہِ ندا یہِ ملٲیِک۔ اے دُنیا چھُ فٲنی سراب۔ ایھا الناس لدول الموت وابنوا للزوال۔ دُنیہکیو لوٗکو، زیٚیِو یتھ دُنیاہس، یِیِو یتھ دُنیاہس، یاد تھٲیزیو مرنہٕ خٲطرٕ ییٖزِ۔ لدول الموت وابنوا للزوال۔ بنٲیِو تھٔدۍ تھٔدۍ قصرٕ، کمہِ خٲطرٕ؟ زوٗل گژھنہٕ باپتھ۔ تھٔدۍ تھٔدۍ عمارت، کمہِ خٲطرٕ؟ زوٗل گژھنہٕ باپتھ۔ یعنی امیُک مطلب چھُ، سُہ چھُنہٕ کانٛہہ زِندہ یُس نہٕ مَرِ۔ سُہ چھُنہٕ کانٛہہ تھوٚد عمارتھا یَتھ نہٕ زوٗل۔ گٔے ییٚمہِ عالم سٲرۍ انبیاء، گٔے ییٚمہِ عالم ساروٕے یاد یہِ فٲنی سرایے۔ یہِ دُنیا چھُ۔ امام حسین علیہ السلام کٔرِن یہِ سون پَرُن قبوٗل۔ کیٛازِ ییٚمۍ نہٕ پننِس پانَس پٮ۪ٹھ ووٚن، سُہ وَدیٛا خاک کربلا۔ گۄڈٕ وَلو پننِس پانَس۔ یہِ دُنیا چھُ فٲنی سرایے، کَتہِ ٲسۍ، کوٚت وٲتۍ، کوٚت واتو۔ گٔے ییٚمہِ عالم یہِ دُنیا چھُ۔ یا اللہ سانٮ۪ن گۄنہَن گُزران۔ یا اللہ سون توبہٕ کر قبوٗل۔ یِمو گۄنہو سۭتۍ أسۍ بلایَن مُصیٖبتن گِرفتار سپدان۔ یا اللہ تِمن سانٮ۪ن گۄنہَن۔